السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم چھِ گَرٕکۍ مرژٕوانٛگَن، کٲشِرۍ مرژٕوانٛگَن پننہِ وارِ ہٕنٛدۍ۔ یِمَن چھِ اَسہِ تاپھ دیُتمُت، لوٚٹ ژوٚٹمُت، بیول کوٚڑمُت۔ یِم چھِ أسۍ کنٛزَس دَگان۔ کنٛزَس منٛز چھِ أسۍ مرژٕوانٛگَن دَگان، اَتھ منٛز چھِ أسۍ تیٖل تہِ یوٗز کَران، اَتھ منٛز چھِ أسۍ نوٗن تہِ یوٗز کَران، پَتہٕ چھِ أسۍ یِم دَگان۔ یَس تہِ یِم مرژٕوانٛگَن آرڈر آسَن کَرٕنۍ، یَس تہِ ضوٚرَتھ آسَن، تِم کَرَن DM، یا کٔرِو اِنسٹاگرٛامَس پٮ۪ٹھ مےٚ سۭتۍ کانٹیکٹ، یا کٔرِو تُہۍ فیس بُکَس پٮ۪ٹھ، یا کٔرِو یوٗٹیوٗبَس پٮ۪ٹھ۔ یَس تہِ ضوٚرَتھ آسہِ، سُہ دیٖزیو پَنُن کانٹیکٹ نمبر، بہٕ کَرٕ تَس سۭتۍ پانَے کانٹیکٹ۔ پَتہٕ کَس کۭتیٛاہ مرژٕوانٛگَن ضوٚرَتھ آسَن، تہِ وَنہٕ بہٕ پَتہٕ پانَے، تَمے حِساب کَرٕ بہٕ پَتہٕ مرژٕوانٛگَن تہِ پیک۔ کِلوٗ آسٮ۪س ضوٚرَتھ، 2 کِلوٗ آسٮ۪س ضوٚرَتھ، تَمہِ حِساب وَنہٕ بہٕ تۄہہِ بہٕ ریٹ تہِ پَتہٕ، کٔہۍ چھِ کِلوٗ گژھان، کیٛازِ کٲشِر مرژٕوانٛگَن چھِ واریاہ زیادٕ محنت لَگان، یہِ چھِ گَرُک مرژٕوانٛگُن آسان۔ یہِ چھِ سٹاٹ پٮ۪ٹھَے چھِ اَتھ محنت لَگان، تاکہِ ییٚلہِ أسۍ مرژٕوانٛگَن بیول چھِ وَوان، بیلہِ پٮ۪ٹھ ییٚلہِ أسۍ بیول وَوان چھِ، تَمہِ پَتہٕ چھِ اَتھ لَگان توٚتَس تامَتھ محنت، یوٚتَس تامَتھ أسۍ یہِ مرژٕوانٛگَن دَگان چھِ، کَمپٕلیٖٹ چھِ کَران، توٚتامَتھ چھِ کٲشِر مرژٕوانٛگَن محنت لَگان۔ وۄنۍ مۄکلٲے اَسہِ یہِ مرژٕوانٛگَن کنٛزَس منٛز دٔگِتھ تہِ، کٔڑۍ اَسہِ یِم باٹہِ منٛز نٮ۪بَر، اَتھ چھِ اَسہِ بیول تہِ کَڑُن نٮ۪بَر۔ گۄڈٕ تہِ چھِ أسۍ بیول کَڑان نٮ۪بَر تہٕ پَتہٕ چھِ أسۍ لاسٹَس پٮ۪ٹھ تہِ بیول کَڑان اَتھ نٮ۪بَر۔ تُہۍ وٕچھِو چھانہٕ کِتھ پٲٹھۍ چھِ کَڑان أسۍ یہِ۔ بیٚیہِ چھَس بہٕ پنٛنٮ۪ن ویٖوٲرسَن وَنان، یُس تہِ یہِ میون ویٖڈیو چھُ وٕچھان فیس بُکَس پٮ۪ٹھ، اِنسٹاگرٛامَس پٮ۪ٹھ یا یوٗٹیوٗبَس پٮ۪ٹھ، یَس تہِ کٲشِر مرژٕوانٛگَن ضوٚرَتھ آسَن، کۭتیٛاہ کِلوٗ آسَن ضوٚرَتھ، سُہ کٔرۍزیو مےٚ سۭتۍ کانٹیکٹ۔ بہٕ ہٮ۪کہٕ ڈِلِوَر کٔرِتھ، بہٕ ہٮ۪کہٕ آرڈر تۄہہِ دِتھ، یَس تہِ ضوٚرَتھ آسَن۔ وۄنۍ تھٲے اَسہِ یِم کَتریوٗ لیٚجہِ منٛز۔ اَسہِ چھُ ماشاء اللہ سٮ۪ٹھاہ مرژٕوانٛگَن، یَس تہِ ضوٚرَتھ آسَن۔ وۄنۍ تھٲے اَسہِ یِم کَتریوٗ لیٚجہِ منٛز، تُہۍ وٕچھِو یِتھَے پٲٹھۍ چھِ تھاوٕنۍ أسۍ اَتھ منٛز۔ وۄنۍ چھَس بہٕ بیٚیہِ تہِ وَنان ویٖوٲرسَن، یَس تہِ ضوٚرَتھ آسہِ، سُہ کٔرِو کانٹیکٹ مےٚ سۭتۍ، بہٕ کَرٕ یِم مرژٕوانٛگَن ڈِلِوَر۔ خاص کر کٲشِر مرژٕوانٛگَن چھِ واریاہ زیادٕ خۄش کَران، بیٚیہِ چھِ یِم سِنِس تہِ لَذتی گژھان، بیٚیہِ چھِنہٕ زٮ۪و تہِ پھَٹھ وَوان کینٛہہ، بیٚیہِ چھِ یِم واریاہ اَصٕل آسان، ٹیسٹی آسان، کیٛازِ یہِ چھُ آسان محنتُک مرژٕوانٛگُن، پنٛنہِ گَرُک مرژٕوانٛگُن چھُ آسان، یہِ چھُنہٕ مارکیٹُک مرژٕوانٛگُن آسان کینٛہہ، یہِ چھُ مِلاوَٹھ بغٲر آسان۔ یَس تہِ ضوٚرَتھ آسہِ، سُہ کٔرِو مےٚ سۭتۍ کانٹیکٹ۔